ہوکس بوکس پیش کرتا ہے۔ یتھ ویڈیوس منٛز کرو أسۍ درجہ حرارتچ تبدیلی ہند اثر۔ سانیو مشاہداتن ستی چھ أسۍ زانان زِ آب ہیکہِ مادٕ کین ترین حالاتن منٛز موجود ٲسِتھ۔ ٹھوس شینا کس طورس پیٹھ، مایع بطور آب، تہ گیس بیٚیہِ بخارات کس طورس پیٹھ۔ حالچ یہ تبدیلی کتھ کنی چھ گژھان، أسۍ کرو یہ تفصیلہ سان سمجھت۔ أسۍ چھُ ہیچھمُت زِ ٹھوس ذرات چھِ سختی سان بٔرِتھ آسان تہٕ یمن درمیان چھِ واریاہ کم جاین آسان۔ اتھ حالتس منٛز چھُ ذرات ہنز حرکی توانٲیی واریاہ کم، تقریباً نہ آسنہ کِنۍ آسان۔ شین کس صورتس منٛز چھُ آبکۍ ذرات أکِس أکِس واریاہ قریب آسان، تہ چھِ ٹھوس ہِش خصوصیاتن ہند مظاہر کران، یا أسۍ ہیکو ؤنِتھ زِ تِم چھِ ٹھوس کس طورس پیٹھ موجود۔ اگر أسۍ یہ آیس کیوب کُنہِ تہِ گرمی ہٕنٛدِ ذریعہ گرم کرو، تیلہِ گژھِ شینا کیوبُک درجہ حرارت ہُریر۔ یتھ کُنہِ ٹھوس درجہ حرارت بڑان چھُ، ذرات ہٕنٛز حرکی توانٲیی منٛز چھُ اضافہ گژھان۔ کائنیٹک توانٲیی منٛز اضافہ سۭتۍ چھِ ذرات تیزی سان کمپن شروع گژھان۔ گرمی ہٕنٛدِ ذریعہ فراہم کرنہٕ آمٕژ توانٲیی چھِ ذرات درمیان کشش ہٕنزن قوتن پیٹھ غالب گژھان، یمہ کِنۍ ذرات پننہِ مقررہ جایہ تراوان چھِ تہٕ کران زیادٕ آزادانہ پکُن شروع۔ اکھ مرحلہ چھُ یوان ییلہ ٹھوس پگلان چھُ تہٕ مایع منٛز تبدیل گژھان چھُ۔ کم از کم درجہ حرارت یتھ پیٹھ اکھ ٹھوس ماحولی دباوس پیٹھ مایع بنان چھُ، تتھ چھُ امیُک پگھلُن نقطہ ونان۔ ییلہ أسۍ مسلسل آبس گرمی ہنز توانٲیی فراہم کران چھِ، ذرات چھِ تیزی سان حرکت شروع کران۔ أکِس خاص درجہ حرارتس پیٹھ چھُ ذرات کافی توانٲیی آسان زِ تمن درمیان کشش کین قوتن پیٹھ قابو پاونہٕ خطرہ چھُ آسان۔ اتھ درجہ حرارتس پیٹھ چھُ مایع گیسس منٛز تبدیل گژھن شروع گژھان۔ سُہ درجہ حرارت یتھ پیٹھ اکھ مایع ماحولی دباوس پیٹھ اوکھُن شروع چھُ کران، تتھ چھُ امیُک ابلُن پوائنٹ ونان۔ وچھنہ خٲطرٕ شکریہ۔ اگر تۄہہِ یہ ویڈیو پسند چھُ، مہربٲنی کٔرِتھ کٔرِو سٲنۍ چینل لائک تہٕ سبسکرائب کٔرِو۔